السلام علیکم، بہٕ چھُس وٕنکیٚس گرِ پارکہِ اندر تہٕ مےٚ سۭتۍ چھُ عامر صٲب۔ یہِ پارک دِژ اَسہِ یِموٕے بنٲیِتھ۔ وِزِ وِزِ آز چھُ یِمن دوٚیِم چکر تہٕ دوٚیمِس چکرس منٛز اوس یتھ کچھ وچھ آمُت، سُہ کوٚڑ یِمو تہٕ بیٚیہِ ٲس لیولنگ یتھ، سۄ تہِ کٔڑٕکھ۔ واریاہ خوٗبصوٗرت چھُ باسان۔ یِمو دوٚپ کہِ بیٚیہِ تہِ کینٛہہ دۄہ لگن۔ بیٚیہِ زاننٕچ کوٗشِش کرو یِم عامر صٲب کتہِ چھِ روزان، کیٛاہ کیٛاہ چھُ پٮ۪وان یتھ پارکہِ کرُن، یہِ وَنن سُہ پانے۔ السلام علیکم۔ یہِ حظ اوس اَسہِ رٮ۪تھ برونٛہہ بنومُت حظ باغ، یَتھ کَرے اَسہِ پیچِنگ کَرے اَسہِ یَتھ۔ وٕنکیٚس سَرَن کوٚر فون اَسہِ، دوٚپُن یَتھ چھُ تھوڑا منٛزٕ منٛزٕ کَچھ آمُت۔ وٕنۍ حظ آے أسۍ یور، یَتھ کوٚڑ اَسہِ کَچھ وَچھ حظ نٮ۪بَر، سورُے نٮ۪بَر کوٚڑ اَسہِ کَچھ وَچھ۔ بیٚیہِ کٔرٕس لیولِنٛگ ویولِنٛگ حظ، بیٚیہِ دیُتُس آب واب۔ وٕچھ حظ تُہۍ، یہِ چھُ اَسہِ رٮ۪تھ برونٛہہ لوٚگمُت یَتھ درٛمُن، وۄنۍ وٕچھِو تُہۍ اِنشاء اللہ یہِ کیُتھ آسہِ نوٚو۔ مان ژٕ، 15 دۄہ چھِ یَتھ بیٚیہِ پیٛارٕنۍ، 15 دۄہ گٔژھِتھ آسہِ فُل، منٛزَس فُل گوٚمُت باغ۔ 15 دۄہ گٔژھِتھ کَرو أسۍ اِنشاء اللہ مِشیٖن وِشیٖن کَرو فُل یَتھ۔ پَتہٕ چھِنہٕ یَتھ پَرواے ٹوٹلی کِہیٖنۍ۔ اگر ییٚمِس سۭتۍ مان ژٕ کَنٹیکٹ آسہِ کٲنٛسہِ سۭتۍ کَرُن، سون نمبر حظ آسہِ، ییٚمِس تہِ یہِ درٛمُن آسہِ لاگُن، اِنشاء اللہ حظ آسہِ ڈِسکاوُنٛٹَس پٮ۪ٹھ سانہِ طرفہٕ۔ بیٚیہِ وٕچھِو حظ تُہۍ درٛمُن کیٛاہ چھُ یہِ۔ یہِ چھُ مان ژٕ ییٚمہِ طریٖقہٕ حظ یِوان نیٚبرٕ پٮ۪ٹھ رول حظ۔ یَتھ تہِ ہٮ۪کو أسۍ کٔڑِتھ کانٛجہِ تہٕ فُل ٹٔرٕف تہِ لٲگِتھ، مان پیچِنٛگ تہِ کٔرِتھ۔ یَتھ ٲس اَسہِ کٔرمٕژ باغَس حظ پیچِنٛگ ٲس کٔرمٕژ یَتھ۔ یَتھ گوٚو اَسہِ ٹوٹل رٮ۪تھ لٔگمٕتۍ حظ۔ وٕنکیٚس وٕچھِو تُہۍ، وٕنکیٚس کیٛاہ چھُ یہِ۔ اِنشاء اللہ اگر کٲنٛسہِ فُل ٹٔرٕف آسہِ لاگٕنۍ، تَتھ چھِ گژھان 10 دۄہہِ باغَس مِشیٖن۔ کٲنٛسہِ اگر پیچِنٛگ آسہِ کَرٕنۍ، تَتھ چھِ گژھان تقریٖباً رٮ۪تھ، 1 رٮ۪تھ 20 دۄہ گٔژھِتھ مِشیٖن۔ اگر کانٛجہِ آسہِ لاگٕنۍ، کانٛجَن چھِ لَگان 2 رٮ۪تھ کانٛجَن۔ بیٚیہِ چھِ أسۍ کَران مینٹین وینٹین سورُے پانَے باغ، مِشیٖن وِشیٖن کَران پانَے۔ کَچھ کوٚٹ آو کُنہِ جایہِ، سُہ چھِ أسۍ دِوان پانَے کٔڑِتھ۔ ہینٛڈ اوٚوَر حظ پوٗرٕ پانَس اَتھِ باغ تھاوان۔ پٔرفیکٹ حظ، پٔرفیکٹ۔ اَسہِ نِش چھِ بَنان درٛمُن، پانٛژھ شےٚ قٕسٕم چھِ اَسہِ نِش آسان۔ اَتھ چھِ سِلیکشَن وَن چھِ، برموٗڈا چھِ، نیٖل گٔری چھِ، کورین چھِ، آسٹریلین چھِ، واریاہ قٕسٕم درٛمُن چھِ۔ ییٚمِس تہِ ضوٚرَتھ آسہِ حظ، سُہ کٔرِن اَسہِ سۭتۍ کَنٹیکٹ، اِنشاء اللہ بَنہِ ڈِسکاوُنٛٹ ریٹَس پٮ۪ٹھ۔ یہِ حظ چھِ اَسہِ لٔجمٕژ پِٹونیا چھِ اَسہِ لٔجمٕژ یَتھ، نِہٲلۍ حظ لٔجمٕژ یَتھ۔ وۄنۍ وٕچھِو تُہۍ خوٗبصوٗرت کِژھ چھِ یہِ نِہٲلۍ۔ یہِ چھِ ڈبل پِٹونیا لٔجمٕژ اَسہِ، بیٚیہِ چھِ شیردان تہِ لٔجمٕژ اَسہِ، گزونیا تہٕ کلنڈولا تہِ چھِ لٔجمٕژ اَسہِ۔ ییٚتہِ چھِ واریاہ قٕسٕم نِہٲلۍ لٔجمٕژ اَسہِ۔ اَسہِ نِش چھِ سٲلِم درٛمُن، پوش سٲلِم ایویلیبل آسان، سورُے حظ، سورُے سٹاک آسان ایویلیبل۔ ییٚمِس تہِ اِنشاء اللہ ضوٚرَتھ آسہِ، سُہ کٔرِن اَسہِ سٲنِس نمبرَس سۭتۍ کَنٹیکٹ، ڈِسکاوُنٛٹ ریٹَس پٮ۪ٹھ بَنہِ اِنشاء اللہ۔